ماہِ سفر چھُ یتھ چھُ اکھ عجیب شِگار روٚٹمُت لُکو سفرس منٛز کرو نہٕ خاندر مےٚ باسان یِتھ پٲٹھۍ برہمنن گورناتھن یِمن پنڈِتن بٹن وٹن یِتھ پٲٹھۍ تِم پرٛٮ۪تھ کُنہِ چیٖزس منٛز شِگ چھِ ژھانڈان شک کران شِگ کران اگر بیٲر درٛایہِ بٕتھِ تہٕ لٔگۍ تاونس اگر راتہٕ مۄنٛگُل تُلہِ وۄٹہٕ تہٕ بس لٔگۍ تاونس اگر گاڑِ نَوِ گاڑِ زٕ لگہِ تہٕ بس تِم ژھٕنن سۄ کٕنِتھ دَپان یہِ ہسا گوٚو وٲرِدات اب شُگُن یَتھ أسۍ وَنان چھِ تِم چھِ پَنٕنۍ پٲٹھۍ تَتھ اب شُگُن وَنان مُسلمانَس اوس نہٕ یہِ کِہیٖنۍ کیازِ مُسلمانَس تھوٚو سورُے برونٛہہ کَنہِ حضرتِ رسوٗلِ اکرم ژےٚ کَمہِ سۭتۍ وٲتی فٲیدٕ تہِ تہِ ووٚنُے رسوٗلِ رحمت ژےٚ کَمہِ سۭتۍ وٲتی نۄقصان تہِ تہِ ووٚنُے حضرتِ محمد عربی نفع نۄقصان چھِ کَتھ تھایے ژےٚ بٲوِتھ حضرت رسوٗلِ اکرم ؤنِو حضوٗرس تھوٚد چھا کانٛہہ حضوٗرو فرموو سفر چھُنہٕ کِہینۍ مطلب سفر چھُنہٕ یعنی تُہۍ مہ رٔٹِو یہِ چھُ سفر سواد فارے بس تُہۍ کٔرِو وۄنۍ کٲم ہے اگر خاندر کرو کورِ خاندر کرو نیٚچوِس یِمن چھُ وۄنۍ ہُمرِ تُلُن سفر یہِ چھُے ژےٚ پنٕنۍ خیالات یہِ چھُنہٕ کایِنات کِس نبی سُنٛد اُسوے حسنہ کینٛہہ بَڑٮ۪ن بَڑٮ۪ن مَسلَن چھِ أسۍ سَنان تیٖتۍ بٔڑۍ مَسلہٕ چھِ اَسہِ تُلمُت اَسہِ چھُنہٕ تیوٗتاہ وَزن پَنٕنہِ وَزنہٕ کھۄتہٕ چھِ اَسہِ زیادٕ بور تُلمُت اگر تِمو منٛز نٮ۪بر نیٖرِتھ أسۍ روزمَرہ زِندگی ہِنٛدۍ مَسایِل ہیٚچھو أسۍ وٕچھو روزمَرہ زِندگی منٛز کَتٮ۪تھ چھِ أسۍ پھَسیمٕتۍ یہِ کٔشیٖر چھِ ساروی کھۄتہٕ زیادٕ گٔمٕژ وۄنۍ مُبتلا شِگ کامہِ شِگ رَٹنَس منٛز پھلٲنۍ آو بٕتھِ تہٕ یہِ ہا کلمات چھِنہٕ أمِس یاد مِثال کے طور پر أمِس چھُ پَتہ کہِ کٲنٛسہِ کیازِ نظر لَگٕنۍ چھُ حق مگر بہٕ نظر لَگٕنۍ کیاہ چھُ اگر کٲنٛسہِ نظر لَگہِ کٲنٛسہِ نظر چھِ لَگان کٲنٛسہِ نظر چھُ پوران تٔمِس ٲسۍ تَن اِرادٕ یا متہٕ ٲسۍ تَن اَتہِ کیاہ چھُ پَرُن لا حولا ولا قُوَّتا الا باللہ بَڑِ لا حولا پَرے أمِس چھَنہٕ فرصتٕے بِچارَس مگر راتہٕ مۄنٛگلہٕ سۭتۍ چھُنہٕ اِنسان مَران ہے بَڑِ وَن سا اِنسان چھُنہٕ مَران آ راتہٕ مۄنٛگُل آو تہٕ اِنسان موٗد یِم ٲسۍ رسوٗلِ رحمت صلی اللہ علیہ وسلم سٕنٛدِس دورَس منٛز تہِ ٲسۍ عجیٖب عجیٖب کینٛہہ رسم و رِواج عجیٖب خیالات ٲسۍ لُکَن تِمن آو مِٹاونہِ حضرت محمد عربی پَنٕنہِ ذہنہٕ ٲسۍزیو نہٕ وَنان پَنُن ذہن ٲسۍزیو نہٕ زیادٕ اِستعمال کَران سانہِ خٲطرٕ چھِ وضاحت کٔرمٕژ رسوٗلِ رحمت صلی اللہ علیہ وسلم ماہِ سفرَس منٛز گژھِ نِکاح تہِ کَرُن ماہِ سفرَس منٛز گژھِ گَنٛڈُن تہِ ماہِ سفرَس منٛز گژھِ نیرُن کاربار کَرنہِ تہِ کویی پرٛابلِم نہٕ مکانہٕ بَناوٕنۍ باقٕے چیٖز بَناوٕنۍ رٕژٕ رٕژٕ کامہِ کَرنہِ یَپٲرۍ آیہِ أسۍ ہے آز ہَسا چھُ اولیاہَن ہُنٛد رٮ۪تھ بَڑِ وَن کۄمَن ہُنٛد اگر یہِ منحوٗس رٮ۪تھ چھُ اَستاگہٕ تیٚلہِ کِتھ پٲٹھۍ چھِ أسۍ کَران منصوٗب یَتھ رٮ۪تَس منٛز چھِ اولیاہَن ہٕنٛز اور تۄہہِ چھا خبر اَتی تہِ گژھِ تۄہہِ آسٕنۍ پَتہ کہِ اولیاہَن ہُنٛد رٮ۪تھ کیٛازِ چھِ یَتھ وَنان یَتھ منٛز کیٛازِ چھِ أسۍ ذِکِر کَران اولیاہَس اولیاہی کاملیٖن ٲسۍ نہٕ أکسٕے جایہِ بیٚہوان تِم ٲسۍ مُجاہِدہ کَرنہِ سفر کَران بَڑِ وَن کیٛاہ ٲسۍ کَران تِم تہِ ٲسۍ یِہٕے رٮ۪تھ چُنان دیٖن تبلیٖغ خٲطرٕ واز خٲطرٕ نصیٖحت خٲطرٕ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ گژھان یہِ چھُ سورُے بَکواس یہِ چھُ برٛہمنَن ہُنٛد طٔریٖقہٕ بَٹَن ہُنٛد طٔریٖقہٕ تِم کٔرِن پَنُن تِمَن کیٛاہ کَرَن مگر مُسلمانَس چھُ اُسوَے حَسنا حضرت محمد عربی صلی اللہ بیٚیہِ ؤنِو صلی اللہ علیہ وسلم